السلام علیکم بچو ہیں السلام علیکم بچو جمع از پانچ میں باب اچھی ہے مضمون سون چی کوشت عنوان چی کمپیوٹر بچو یہ سبق کورس کمپلیٹ رات مکلو ایسی لیسن امیک سوال زترت کر آج چی ایس سوال نبت سوریم بچو کرن تو کڑیو کاپی تو بین ایتی لیزو کاپی پر سات مطلب صاف صاف سوید کرزو یاد سون ازیک سوال یوسی بچو اسی آز کمپیوٹر سۭتۍ کیٛاہ چھِ کَرنہٕ یِوان اَمیُک جواب چھُ کمپیوٗٹر سۭتۍ چھِ أسۍ لۄکچہِ بَجہِ کامہِ کَران کَرنہٕ یِوان کمپیوٗٹر سۭتۍ چھِ أسۍ سٲنِس یہِ پرٛوگرام لیکھنُک پرٛوگرام میوٗزِک بوزنُک پرٛوگرام پرٛٮ۪تھ کینٛہہ کمپیوٗٹرَس پٮ۪ٹھ کَرنہٕ یِوان یُس تہِ کٲم أسۍ کَرو سُہ ہٮ۪کو کمپیوٗٹرَس منٛز سٲمِتھ تھٲوِتھ تہٕ ضٔروٗرتہٕ وِزِ مٔژرٲوِتھ بچو سوال نمبر پٲنٛژِم چھِ کمپیوٗٹرَس کٔژ بٔڑۍ حِصہٕ چھِ آسان اَمیُک جواب چھُ یہِ کمپیوٗٹر چھُ ژور بٔڑۍ حِصہٕ سی پی یو گوٚوُس اَکھ دوٚیِم چھُس مانِٹر ترٛیٚیِم چھُس ماوُس تہٕ ژوٗرِم چھُس بچو کی بوڈ تہٕ پَتہٕ چھِ بچو سوال نمبر ترٛےٚ بیٛاکھ خٲلی جایہِ پُروو أسۍ ماوُس چھُ کمپیوٗٹرَس سۭتۍ جُرِتھ آسان دوٚیِم خٲلی جاے یُس چھُ کی بوڈ چھِ سی پی یو سۭتۍ جُرِتھ آسان تہٕ ترٛیٚیِم خٲلی جاے چھِ نٔے کَمپیوٗٹر آسان سٮ۪ٹھاہ طاقتوَر ژوٗرِم چھِ کَمپیوٗٹرَس سۭتۍ چھِ أسۍ واریاہ کامہِ کٔرِتھ ہٮ۪کان پٲنٛژِم خٲلی جاے فِلِم تہِ ہٮ۪کو کَمپیوٗٹرَس پٮ۪ٹھ وٕچھِتھ بیٚیہِ اَکہِ لَٹہِ وَنہٕ بہٕ بَچو سوال نمبر ژور چھِ کَمپیوٗٹر سۭتۍ کیٛاہ چھِ کَرنہٕ یِوان کَمپیوٗٹر سۭتۍ چھِ لۄکچہِ بَجہِ کامہِ کَرنہٕ یِوان کَمپیوٗٹرَس چھِ أسۍ ساینسی پرٛوگرام لیکھنُک پرٛوگرام میوٗزِک بوزنُک پرٛوگرام پرٛٮ۪تھ کَمپیوٗٹرَس پٮ۪ٹھ کَرنہٕ یِوان پرٛٮ۪تھ کانٛہہ کٲم یُس تہِ کٲم أسۍ کَرو سُہ ہٮ۪کو أسۍ کَمپیوٗٹرَس منٛز سٲمِتھ تھٲوِتھ تہٕ ضٔروٗرتہٕ وِزِ مٔژرٲوِتھ کَمپیوٗٹرَس کٔژ بٔڑۍ حِصہٕ چھِ آسان کَمپیوٗٹرَس چھِ ژور بٔڑۍ حِصہٕ نمبر اَکھ گوٚوُس سی پی یو نمبر زٕ گوٚوُس مانِٹر نمبر ترٛےٚ گوٚوُس ماوُس نمبر ژور گوٚوُس کی بوڈ خٲلی جایہِ پُروو أسۍ ماوُس چھُ کَمپیوٗٹرَس سۭتۍ جُرِتھ آسان دوٚیِم خٲلی جاے چھِ کی بوڈ چھِ سی پی یو سۭتۍ جُرِتھ آسان ژوٗرِم چھِ نٔے کَمپیوٗٹَر یِم آسان تِم آسان سٮ۪ٹھاہ طاقتوَر ژوٗرِم چھِ کَمپیوٗٹرَس سۭتۍ چھِ أسۍ واریاہ کامہِ کٔرِتھ ہٮ۪کان پٲنٛژِم چھِ فِلِم ہٮ۪کو أسۍ کَمپیوٗٹرَس پٮ۪ٹھ تہٕ وٕچھِتھ بَچو یہِ اوس آز اَسہِ أزیُک ٹاپِک سوال کینٛہہ یِم اَسہِ آزٕ کٔرۍ اللہ حافِظ بَچو صاف صاف لیکھزیو یاد کٔرۍزیو سٲرۍ اللہ